اِنسان اگر تکبر کرِ تہٕ کرِ کمہِ چیٖزُک؟ کیٛاہ چھُ اِنسانس نِش پنُن؟ یُس اِنسان اکھ شاہ کھالنُک محتاج چھُ، تٔمِس کمہِ چیٖزُک غروٗر تہٕ گُمنڈ گژھِ آسُن؟ سورُے چھُ بس أکی خۄدایَن دیُتمُت۔ مال، اولاد، زندگی، دولت، شہرت، عزت تہٕ وقار۔ اور یُتھُے شاہ بند گژھِ، سٲرٕے اکڑ گژھِ بند۔ سورُے دبدب پیٚیہِ اِنسانس پتھر، ییٚلہِ موتُک فرشتہٕ برونٛہہ کنہِ آسٮ۪س۔ پتہٕ کوٚت گژھِ یہِ اِنسان سُنٛد گُمنڈ تہٕ تکبر؟ یاد کٔرِہُن فرعون، نمرود، شداد، کۭژاہ دولت ٲس تِمن۔ شداد، ییٚمۍ زن دُنیاہس منٛز جنت بناونُک اعلان کوٚر، مگر سُہ تہِ اوس اکہِ شُہُک محتاج۔ روح درٛاو، سٲرٕے چالٲکی گٔیَس بند۔ لہذا ییٚمِس اِنسانس منٛز تکبر تہٕ گُمنڈ آسہِ، سُہ کۭژاہ تہِ رٕژ عملہٕ کٔرتن، سورُے چھُس ضایع۔ اوے گژھِ پنُن پان باقیو کھۄتہٕ کمتر سمجھُن۔